کر سارنی لٔسِو نٔوِو تہٕ پھٔلِو آز کَرو أسۍ چایہِ پٮ۪ٹھ چرچا تہٕ کَتھ باتھ سٲنۍ کٔشیٖر چھِ اِنڈیاکِس میپَس منٛز کرٛاوُن یعنی کہِ تاج کٔشیٖر چھِ ہر چیٖزَس منٛز تاکھ لینٛگویج ٲسۍتَن کَلچَر ٲسۍتَن خان پان ٲسۍتَن اِنٹیلِجَنٕس ٲسۍتَن چاے تہِ سٲنۍ چھِ سٕپیشلٕے آسان یِہوٚے چاے چھِ بادام ٲلہٕ تہٕ یہِ ہَسا یہِ دالچیٖنی ترٛٲوِتھ سۄ لٔزیٖل چاے بَنان بیٚیہِ سَماوارَس منٛز چھِ یہِ اَصٕل باسان آز کَل چھِ 5-سٹار ہوٹَل ٲسۍتَن 3-سٹار ہوٹَل آسان کَشمیٖری قہوا چھُ بَڑٕ مشہوٗر ییٚتہِ چھِ نانواے یُس سون کانٛدُر آسان چھِ قتلَمَس سۭتۍ لَواسَس سۭتۍ یہِ چھِ مۄغل چایہِ چٮ۪وان اَتھ وَنان قہوٕ تہِ تہٕ مۄغل چاے تہِ یہِ چھِ آسان میٛادٕ خٲطرٕ تہِ ٹھیٖک یہِ ہَسا یہِ تَپھ تۭر آسہِ زُکام آسہِ تَمہِ خٲطرٕ تہِ چھِ یہِ آسان بَڑٕ ٹھیٖک دوٚیِم چاے گٔے نوٗنہٕ چاے پَتی چھِ یِہوٚے آسان لِو چھِ یِمَے آسان مگر تَتھ چھِ تھوڑا سا نوٗن ترٛاوان مٔدریر بَدلہٕ چھِ اَتھ نوٗن ترٛاوان نوٗن ترٛٲوِتھ چھِ یہِ ہَسا یہِ گژھان میٛادٕ خٲطرٕ اَصٕل چاے تَیار یِم چھِ بَجہِ بُجہِ یا کٲنٛسہِ میٛادَس آسہِ تکلیٖف کینٛہہ آسہِ تِم چھِ یِمَے یِہوٚے چاے چٮ۪وان اَتھ چھُ آیُرویدِک اِمپاٹَنٕس تہِ پَنٕنۍ الگ تہٕ بیٛاکھ گٔے اَکھ کۄنٛگہٕ چاے تَتھ منٛز چھِ کۄنٛگہٕ لیٖوٕز ترٛاوان تہٕ یہِ ہَسا یہِ شہد ماچھ ترٛاوان سۄ گٔے لٔزیٖل پوٚژھ آسہِ زامتوٗر آسہِ کانٛہہ سوٚنۍ آسان تٔمِس دِوان بیٚیہِ اَصٕل چاے یۄس چھِ اَسہِ سٕپیشَل چاے بیٛاکھ سۄ گٔے شیٖر چاے اَتھ چھِ الگ لیٖوٕز آسان تَتھ چھِ دۄد ترٛاوان مَلٲے ترٛاوان یِم بادام ترٛاوان اِلایچی ترٛاوان سوٚنۍ سامُٹھ یی یا کانٛہہ نوزُک رِشتہٕ دار یی تِمَن چھِ تیلہٕ ؤری سۭتۍ قتلَمَس سۭتۍ لَواسَس سۭتۍ یہِ چاے یہِ ہَسا یہِ دِوان تہٕ یہِ چھُ یَزتُک پرتیٖک آسان اَکھ سِمبَل آسان اَکھ تہٕ اَمہِ سۭتۍ تہِ چھُ میٛادٕ ویادٕ یَڈٕ وَڈٕ ٹھیٖک روزان بیٛاکھ گٔے دۄدٕ چاے لِپٹَن چاے سوری لِپٹَن چاے آیہِ 1951 یعنی 1950 منٛز گٔے یہِ بوٗد اَکہِ قٕسمہٕ باقٕے ہِندُستانَس منٛز ٲس یہِ چَلان تہٕ لِپٹَن چاے تہِ اَپنٲو اَسہِ کٲشرٮ۪و تِمو ہیوٚت یہِ لِپٹَن چاے تہِ اَکھ یہِ رٮ۪سپٮ۪کٹفُل سِمبَل دِتُکھ اَتھ تہِ یہِ کٲنٛسہِ زامتٕرِس آسہِ یا کانٛہہ لٔزیٖل پوٚژھ آسہِ تٔمِس شیٖر چاے پَتہٕ لِپٹَن چاے دِنۍ یا گۄڈٕ لِپٹَن چاے دِنۍ پَتہٕ شیٖر چاے دِنۍ پَتہٕ قٔہوٕ یہِ وَٹ اٮ۪وَر ہی لایکٕس تو یِتھ کٔنۍ چھِ سانہِ بیٛاکھ چاے گٔے کیٛاہ سا یہِ دۄدٕ چاے گٔیی دۄد ٲسۍ اَتھ منٛز ترٛاوانٕے تہٕ باقٕے چھِ یہِ چھِ گٔے گرٛیٖن ٹی یۄس چھِ آز کَل سٲری چٮ۪وان چھِ یہِ تہِ چھِ ایز گُڈ ایز قٔہوٕ چاے چھِ سٲنۍ کٔشیٖرِ ہِنٛز زیادٕ یہِ ہَسا یہِ اِفٮ۪کٹِو ییٚمہِ گرٛیٖن ٹی سۭتۍ منٛزٕ تہٕ یِتھَے کٔنۍ چھِ یہِ چایہِ ہُنٛد حِساب کِتاب چَلان اَسہِ کٲشرٮ۪ن منٛز باقٕے کانٛدٕروانہٕ پٮ۪ٹھ یِم ژۄچہِ وۄچہِ أنِنۍ یِہوٚے سَماوارَس منٛز لَنان کُن ٲسۍ گژھان نِشاط باغ گژھان شالمار باغ گژھان توٚنٛگَل ٲسۍ اَتھ منٛز ترٛاوان گَرم گَرم چاے ٲسۍ دِوان کَپَن منٛز کیٚنٛزِ خاصٮ۪ن منٛز یہِ کیٛاہ ہاوو وۄنۍ تۄہہِ أسۍ وٕنۍ یہِ ہَسا یہِ کیٚنٛزِ خٲسۍ تہِ تہٕ أتھۍ منٛز ٲسۍ دِوان سۭتۍ ٲسۍ دِوان تیلہٕ ہور یا کانٛہہ چیٖز تہٕ تَمہِ سۭتۍ اوس یہِ بَڑٕ نہ یہِ اوس فیسٹِوَل ہیوٗ باسان کانٛہہ نۄش آسہِ ہے وٕچھِنۍ کانٛہہ زامتُر آسہِ ہے وٕچھِنۍ ٲسۍ سٲری پَنٕنۍ پٔرِوارَس سۭتۍ گژھان یہِ ہَسا یہِ وَسلَن بِچھاوان یِم کَران وٕچھتو یِم دَرامازِ تہِ کِتھ کٔنۍ چھِ چاے تہِ قتلَم بانٛٹان تہٕ یہِ ہَسا یِمَن تہِ آسہِ کُن گژھُن نِشاط باغ چھُکھا گژھُن شالمور باغ چھُکھا گژھُن تہٕ یِم چھِ پَنُن پھٮ۪رَن لٲگِتھ پَنُن یہِ ہَسا یہِ پوٗس یہِ سورُے کیٚنٛہہ لٲگِتھ پَنُن یہِ سامان تُلان تہٕ نِوان یہِ ہَسا یہِ کَرنہِ پَنُن اٮ۪نجاے کَرنہِ کَنۍ یہِ اوس چایہِ پٮ۪ٹھ چَرچا مےٚ چھُ باسان